کینٛہہ دۄہ برونٛہہ سون اکھ وطنِ عزیز سپدیو جان بحق۔ قطرس منٛز گوٚو أمِس ایٚکسِڈٮ۪نٛٹ تہٕ وٕنکٮ۪س چھِ أمۍ سٕنٛز ڈیڈ باڈی ایئرپورٹ وٲژمٕژ۔ وۄنۍ چھِ یِم پکناوان أمِس رَڈٕ بُک بڈگام کُن تہٕ توے چھُ یہِ لُکن ہُنٛد یوٗت سہلاب۔ تُہۍ وٕچھِو یِم وِجوَلز مےٚ سۭتۍ۔ گرٕ کُنتھ۔ رَڈٕ بُک بڈگامس کُن چھِ، یُس رَڈٕ بُک بڈگام چھِ، ماگام بڈگامس، تُکُن چھِ وٕنکٮ۪س أمۍ سٕنٛز ڈیڈ باڈی پکناوان حظ۔ اور ییٚتٮ۪تھ کۭتیاہ لُکھ چھِ، چھِ تُہۍ وٕنکٮ۪نس پانہٕ وٕچھان حظ۔ یہِ چھُ سُے سجاد صٲب، سون بوے حظ، ییٚمِس آز برونٛٹھ 5 دۄہ گٔیو ایٚکسِڈٮ۪نٛٹ حظ قطرس اندر۔ اور قطرٕ پٮ۪ٹھ چھِ وٕنکٮ۪نس تٔمۍ سٕنٛز ڈیڈ باڈی ٲسِکھ سوٗزمٕژ حظ واپس کشمیٖر حظ۔ اور سرینگرس منٛز چھِ تٔمۍ سٕنٛز ڈیڈ باڈی وٲژمٕژ ایئرپورٹس پٮ۪ٹھ۔ تتہِ پٮ۪ٹھ چھِ تٔمِس وٕنکٮ۪نس گرٕ پکناوان۔ یہِ چھُ تۄہہِ وٕنکٮ۪نس أسۍ ہاوان برابر رَڈٕ بُک ماگام حظ۔ رَڈٕ بُک ماگام چھُ وٕنکٮ۪نس برابر ہاوان۔ ییٚتہِ چھِ وٕنکٮ۪ن سٲری پیاران تٔمۍ سٕنٛز جنازٕ خٲطرٕ حظ۔ سٲری یِم تُہۍ وٕچھان چھِو، سٲری جنازٕ خٲطرٕ پیاران وٕنکٮ۪نس۔ وۄنۍ چھےٚ گُزٲرِش یِژٕے، اگر تۄہہِ منٛز کانٛہہ آس پاس چھُ بسان، کانٛہہ ہیٚکہِ وٲتِتھ تہٕ جنازس منٛز کٔرۍزیو شرکت۔ بیٚیہِ باقین چھِ یِہوٚے گُزٲرِش تہٕ دُعا ہُنٛد، مغفرتُک دُعا کٔرۍزیو سٲلِم۔ اللہ تعالیٰ کرِ أمِس جنتس منٛز تھوٚد مقام، اعلیٰ مقام۔